الشفاء بتعریف حقوق المصطفیٰ، شافعی ہٕنٛز کِتاب، اَتھ منٛز تہِ چھُ۔ مسند احمد ابن حنبل، حنبلی ہٕنٛز کِتاب، اَتھ منٛز تہِ چھُ یِتھَے پٲٹھۍ یہِ حدیث۔ حلیۃ الاولیاء و طبقات الاصفیاء، اَتھ منٛز تہِ چھُ۔ کنز الاعمال فی سنن الاقوال والافعال، یہِ چھُ اہل سنتن ہٕنٛز ویٚچھِ ویٚچھِ کِتاب۔ یِمن منٛز چھُ یہِ حدیث موجود۔ کیٛاہ؟ فاطمة بضعة، فاطمہ چھُ میون پارٹ، جگرُک پارٹ، جسمُک پارٹ، میون پارٹ، یہِ کینٛژھا بہٕ چھُس تَمیُک حصہٕ چھےٚ فاطمہ۔ من آذاها فقد آذانی، ییٚمۍ یہِ رنجنٲو، تٔمۍ رنجنووُس۔ ومن ابغضها فقد ابغضنی، ییٚمِس شرارت کھٔژ، تٔمۍ کھٔژ مےٚ۔ اچھا، کٔمۍ دیُت آزار جناب زہرا صلی اللہ علیہ وسلم؟ صحیح بخاری منٛز چھُ یہِ حدیث، لم یکلمہما حتی ماتت۔ جناب زہرا سلام اللہ علیہا کٔر نہٕ مرنہٕ کِس دمس تام تِمن دۄن سۭتۍ کتھ زانٛہہ۔ وُچھ نہٕ تِمن دۄن کُن۔ صحیح بخاری حدیث۔ سنن ترمذی منٛز چھُ نا، لم یکلمہما حتی ماتت، تِمن دۄن سۭتۍ کٔر نہٕ پتہٕ زانٛہہ کتھ۔ ابو داؤدس منٛز چھُ نا، لم یکلمہما حتی ماتت۔ مےٚ دِیِو اَتھ جواب، یِم کم چھِ یِمن سۭتۍ نہٕ کتھ چھےٚ کران حضرت فاطمہ زہرا سلام اللہ علیہا؟ یہِ کیٛاہ آو پیش رسوٗلِ خۄدا سٕنٛزِ کورِ، یۄس نہٕ کتھ چھےٚ کران یِمن سۭتۍ؟ جواب، مُسلمان دِن جواب۔ وۄنۍ پرٛژھو قرآنِ مجیدس، قرآن مےٚ وَن، اگر کانٛہہ رنجناوِ رسوٗلِ خۄدایس، تتھ کیٛاہ سزا چھےٚ؟ قرآن دِوان سزا، دَپان، ان الذین یؤذون اللہ ورسولہ، یِم رنجناوان خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس، لعنہم اللہ فی الدنیا والآخرہ، تِمن پٮ۪ٹھ چھِ لعنت دُنیاہس منٛز تہِ، تِمن پٮ۪ٹھ چھِ لعنت آخرتس منٛز۔ تِم چھِ لعنتٕکۍ مستحق، یِمو رنجنٲو حضرت فاطمہ الزہرا۔ یوٗتاہ رنج کوٚر جناب زہرا سلام اللہ علیہس کہِ نبی سٕنٛز کُنی کوٗر، اَکٕے کوٗر، اَکٕے، زٕ نہٕ کینٛہہ، ترٛےٚ نہٕ کینٛہہ۔ یَتھ تٲریٖخ وَنان چھِنا، یِم آسہٕ کورِ نبی نازنیٖن، تِم آسہٕ نہٕ کورِ نبی نازنیٖن سٕنٛز کینٛہہ۔ تِم کم آسہٕ؟ تِم آسہٕ حضرت خدیجہ سلام اللہ علیہا، چھُ مےٚ اَکھ آرٹِکل لیوٗکھمُت۔ تٲریٖخس منٛز چھُ ثٲبِت کہِ حضرت خدیجہ سلام اللہ علیہا ٲس بیٚنہِ ہٕنٛز زٕ کورِ۔ ییٚلہِ پتہٕ سۄ بیٚنہِ گُزرے، حضرت خدیجہ سلام اللہ علیہا تِم زٕ کورِ واتناوِ پتہٕ رسالت مآب سُنٛد گرٕ۔ تِم پالہِ پتہٕ أمی رسالت مآب صلی اللہ علیہ وسلم۔ ییٚلہِ خانٛدر تہِ کوٚر رسول خداین تِمن۔ پتہٕ لُکو کیٛاہ ووٚن، یِم کٕہٕنٛزٕ کورِ چھِ؟ رسول اللہ سٕنٛز کورِ، اَمے گرِ نیران ٲسۍ۔ مگر حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ اَکٕے کوٗر، کُنی کوٗر، سۄ کۄس گٔے؟ حضرت فاطمہ۔ سون اعتقاد چھُ یِہوٚے۔ توے چھُ اقبال علیہ رحمہ فرماوان، حضرت مریم سٕنٛز ذِکر چھےٚ نا قرآن مجیدس منٛز۔ کیٛازِ چھِ حضرت مریم سٕنٛز ذِکر قرآنس منٛز؟ ییٖژاہ کیٛاہ چھِ اہمیت تٔمِس؟ تٔمِس چھِ اَکٕے نسبت، سۄ ٲس حضرت عیسیٰ سٕنٛز دٮ۪د موج۔ بیٚیہِ چھَس نہٕ کانٛہہ نسبت۔ مگر علامہ اقبال علیہ رحمہ فرماوان، از سہ نسبت حضرت زہرا عزیز۔ اگر حضرت مریم اَکہِ نسبت چھِ، جناب زہراہس کٔژ نسبت چھِ؟ ترٛےٚ نسبت۔ رحمت للعالمین سٕنٛز کوٗر، امیر کائنات سٕنٛز زوجہ، جنت کٮ۪ن جوانن ہٕنٛدۍ سردارن ہٕنٛز موج۔ از سہ نسبت حضرت زہرا عزیز، نور چشم رحمت للعالمین، آن امام اولین و آخرین۔ پتہٕ دپان اقبال، اگر نہٕ مےٚ فرمانِ نبوی آسہِ ہا تہٕ حکمِ خدا آسہِ ہا، میٲنۍ اَتھٕ چھِ بنٛد، ژٕ چھُکھ بہٕ کیٛاہ کرٕ ہا؟ ورنہ گردد تربتش گردیدنی، بہٕ کرٕ ہا جناب زہرا سٕنٛدِ قبرِ أنٛدۍ أنٛدۍ طواف۔ بہٕ کرٕ ہا۔ اللهم صل على محمد۔ سجدہا بر خاک او پاشیدمی، بہٕ کرٕ ہا تٔمۍ سٕنٛدِس خاکس پٮ۪ٹھ سجدٕ۔ علامہ اقبال، یِہوٚے چھُ سون اعتقاد۔ بہٕ کرٕ ہا تٔمِس خاکس پٮ۪ٹھ سجدٕ۔ وۄنۍ گژھو أسۍ تٔمۍ سٕنٛز قبرِ پٮ۪ٹھ۔ أسۍ دَپوس، یا زہرا، یا راضیہ مرضیہ، أسۍ ٲسۍ ژےٚ وَننہِ، مگر گژھکھ کوٚت ژٕ؟ وُنہِ چھُ یوٗتاہ ظُلُم اہلِ بیتَن پٮ۪ٹھ، أمۍ سٕنٛز قبرِ ہُنٛد نِشان تہِ چھُنہٕ۔ اگر نِشان چھُ تہِ، تور چھِنہٕ أسۍ گژھنہٕ دِوان کِہیٖنۍ۔ دَپان، مہٕ گٔژھِو۔ رسوٗلِ خۄداے سٕنٛز کورِ موج۔ اَتھ مہ کٔرِو ماتم۔ کُنہِ گرس اگر زیُٹھ درٛاوان چھُ نا، اَتھ گرٕ گژھان لُکھ فاتحس، تعزیت دِوان یِمن، تسلیت کران یِمن۔ تۄہہِ چھُو بوٗزمُت آز تام کُنہِ گرُک زیُٹھ درٛاو، تِمن تَتھ گرس آوا دروازٕ زالُن؟ آو زالنہٕ۔ پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یہِ درٛاو ییٚمہِ دُنیا۔ ییٚلہِ اہلِ بیتن چھُنہ دۄکھ تُلُن، اَتہِ چھُنہ تعزیت کرُن، اَتہِ چھُنہ تسلیت کرُن، کہِ تِمن آوا دۄکھ تُلُن؟ نہ، تِمن آو دروازٕ زالُن۔ عزادارانِ حسین، یہِ کُس دروازٕ؟ یہِ چھُ سُہ ڈیٖڈ یُس عزتُک دروازٕ چھُ۔ یتھ خداوند کریم فرمایہِ، "وتعز من تشاء"، بہٕ چھُس عزت أتی بٲگراوان۔ سُہ دروازٕ ییٚلہِ جبرائیل واتہِ، سُہ کرِ سجدٕ۔ ملائک کرن گتھ اتھ دروازس۔ ییٚلہِ تہِ رسول خدا صلی اللہ علیہ وآلہ وسلم امہِ دروازٕ کِنۍ نیرِ ہا، سلام اوس کران، "السلام علیک یا اہل بیت النبوہ"۔ اتھ دروازس کران سلام۔ مگر عزادارو، یہِ دروازٕ آو زالنہٕ۔ اتھ دروازس آو نار۔ یہِ چھا وفا؟ سُہ ظٲلِم، سُہ مٲلِک وَنان پننِس غۄلامَس کُنفُذَس، "کُنفُذ، دِ اَتھ دروازَس نار۔" کُنفُذَن کیٛاہ کوٚر؟ تٔمۍ اوٚن زیُن سۄمبرٲوِتھ، تھوٚوُن اَتھ دروازَس نِش۔ اَتھ لوگُن نار دیُن، مگر کُنفُذ چھُ أمِس ملعوٗن سُنٛد غۄلام، أمۍ دیُت کَن اَتھ دروازَس کُنفُذَن۔ دوٚپنَس، "میٛانہِ مٲلِکہٕ، أنٛدرٕ چھا کَتھ کَتھ گژھان؟ مےٚ باسان رسوٗلِ خۄداے سٕنٛز کوٗر درٛایہِ بُتھِ۔ بہٕ دِما دروازَس نار؟" دوٚپنَس، "دِ دروازَس نار۔" یان کُنفُذَن نار دیُت نا، عزادارانِ حسین، گوٚو کیٛاہ؟ دروازٕ تُم دٲرِتھ، أنٛدرٕ گٔے زی صدا۔ گۄڈٕنیُک کیٛاہ گٔے؟ "یا علی انصرانی، علی یور یِکھ نا، بہٕ آیسے دروازس تل چیرنہٕ۔ علی یور یِکھ نا، بہٕ آیسے دروازس تل چیرنہٕ۔" دوٚیِم آلو کیٛاہ دیُت؟ جناب زہرا چھُ آلو دِوان، "یا فضہ، مےٚ اَن پننِس بابہٕ سُنٛد عبٲے، مےٚ اَن پننِس بابہٕ سُنٛد عمامہٕ۔" جناب فضہ چھَس وَنان، "یا راضیہ مرضیہ، ژٕ کیٛاہ کَرَکھ بابہٕ سٕنٛزِ عبایہِ؟ ژٕ کیٛاہ کَرَکھ بابہٕ سٕنٛدِس عمامَس؟" جناب زہران مٕژرٲو یہِ عبٲے، جناب زہران مٕژرٲو رسوٗلِ خۄداے سُنٛد عمامہٕ، تھوٚوُن پننٮ۪ن شانَن پٮ۪ٹھ، گٔے پننِس بابَس قبرِ پٮ۪ٹھ، دَپان چھَس، "بابا، وٕچھان چھُکھا پننہِ کورِ ہٕنٛدۍ احوال؟ لٔجیا پنٕنۍ کوٗر قۄربان بابا؟ وٕچھان چھُکھا چانہِ کورِ سۭتۍ کیٛاہ آو پیش؟" صبت علی المصائب لو انہا صبت علی الایام سر اللیالی۔ بابا، ژےٚ پٮ۪ٹھ پیٚیہِ تیٖتۍ مُصیٖبت چانہِ کورِ، اگر دۄہن پٮ۪ٹھ پٮ۪ن رٲژ گژھنَکھ بابا۔ اُمتن دِژنَے مٔزوٗرۍ میانہِ بابہٕ، اُمتن زولُے دروازٕ چانہِ کورِ ہُنٛد میانہِ بابہٕ۔ دَپان جناب زہرا سلام اللہ علیہا، اگر کانٛہہ 18 ؤرِش کوٗر آسہِ نا، 17 ؤرِش کوٗر آسہِ نا، عزادارو، تۄہہِ چھُو بوٗزمُت، 18 ؤرِش کوٗر آسہِ ہٮ۪وان وۄتھُن، یہِ آسہِ نہٕ ہٮ۪کان ؤتھِتھ، یہِ آسہِ اَتھٕ دِوان دیوارَن، یہِ آسہِ اَتھٕ دِوان دیوارَن، اَتھٕ دِوان دیوارَن۔ وَدو نا أسۍ اَتھ پٮ۪ٹھ، کَرو نا أسۍ ماتم اَتھ پٮ۪ٹھ۔ جناب زہرا چھےٚ کُنی کوٗر، أمِس کیٛاہ دیُت اُمتن مٔزوٗرۍ؟ اُمتن کیٛاہ دِژ مٔزوٗرۍ؟ اُمتن کیٛاہ پیش اوٚن جناب فاطمہ زہرا سلام اللہ علیہَس؟ مگر ییٚلہِ جناب زہرا کفنس منٛز تہِ چھےٚ نا، کفنٕکۍ بند چھِ مُژران، امام حسینس نالہٕ مَچہِ رٹان، مگر امام حسینن ما آسہِ ووٚنمُت، میٲنۍ دیدی، میٲنۍ دیدی، لوٚگے بہٕ زہرِ قربان، میٲنۍ دیدی، ژےٚ تھاوتھَکھ مِنت، ژےٚ ژھورتھَکھ بہٕ، مگر بہٕ تہِ ژھارَتھ خۄدا کربلاہَس منٛز۔ ییٚلہِ کربلا واتہِ، بہٕ ژھارَتھ کربلاہَس منٛز۔ عزادارانِ حسین، امام حسین علیہ الصلوۃ والسلام چھُ کربلاہَس منٛز، دَپان رٲوی کران بیان، أمِس چھُ جمال ناو۔ جمال دَپان، بہٕ پیوٚس شام پٲٹھۍ زاگہِ امام حسینس علیہ الصلوۃ والسلامس۔ مےٚ دوٚپ، یُس کمر بند چھُنا امام حسینُن، مےٚ دوٚپ، بہٕ نِمہٕ یہِ لوٗٹِتھ۔ مگر مےٚ وُچھ ہیٚرِ نوٗر وسان۔ ہیٚرِ کیٛاہ وُچھُم؟ اکھ بوٚڑ نوٗرا اکھ گوٚو، یہِ مقتل گوٚو نوٗرٲنی۔ مہمیز وُچھِم ہیٚرِ وسان، بیٚیہِ وُچھِم کینٛہہ نوٗر وسان۔ مےٚ کٔر وارٕ نظر، اَتہِ وُچھُم رسوٗلِ خۄدا بے عمامہٕ۔ رسوٗلِ خۄدا بے عمامہٕ۔ جناب زہرا فرموو پریشان۔ اَتہِ وُچھُم جناب علی مرتضیٰ واویلا کران۔ یِمو روٚٹ امام حسین نالہٕ مَتہِ۔ رسوٗلِ خۄدا کیٛاہ چھُ وَنان؟ یا حسین، من قطع بیدک الیمنی، میانہِ گوٚبرا، یہِ دٔچھُن اَتھٕ کٔمۍ ژوٚٹنَے؟ دٔچھُن اَتھٕ کٔمۍ کوٚرنَے جُدا؟ ییٚلہِ جناب اوترٕ دادیو۔ دوستو، حضرت زہرا ما ٲس تَمہِ ساتہٕ؟ شاید آسہِ نہٕ فاطمہ زہرا ہٮ۪کان پٔکِتھ، تِکیٛازِ ضربِ پہلو اوسُس آمُت۔ حضرت زہرا وٲژ امام حسین امان کربلا۔ بیٚیہِ سوزیت فاطمہ پوٚتُر موج یا۔